بسم اللہ الرحمن الرحیم۔ آز چھِ 18 جوٗن۔ شوال چھِ تقریباً آز آسہِ 26 شوالُک۔ سون سکوٗل چھُ UPS مُقام۔ سون کلاس چھُ 8th۔ Subject چھُ کشمیٖری۔ ٹاپِک چھُ اَسہِ، یُس اَسہِ اوترٕ نظم اکھ پٔر، یتھ ریشہِ وارِ وٮ۪تس تارٲش، تَمہِ چی چھِ اَسہِ آز بیٛاکھ سب ٹاپِک زان۔ اَمِچ زان چھِ اَسہِ آز، یہِ نظم کٔمۍ چھِ لیٖچھمٕژ، سُہ کُس اوس، تَسٕنٛز کیٛاہ کٲم ٲس، روزان کَتہِ اوس، زاو کر، موٗد کر، سُے پَرو أسۍ آز۔ پیج نمبر چھِ 84 تُہٕنٛزِ کِتابہِ۔ زان چھِ کہِ لیکھِتھ، دیٖنا ناتھ نٲدِم زاے شِشیا سری نگرٕ 1916 عیٖسوی منٛز۔ 1916 منٛز چھِ دیٖنا ناتھ زامٕتۍ سری نگرٕ۔ تِم ٲسۍ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد۔ اُستاد چھِ أسۍ لیکھان اُردوَس منٛز، وۄستاد چھِ أسۍ لیکھان کٲشرِس منٛز۔ وۄستاد پتہٕ بنے سوشل ایجوکیشن محکمٕکۍ ڈائریکٹر۔ گوٚو، اَکہِ اُستاد سٕنٛدِ پٮ۪ٹھ چھِ أمِس ییٖژ پرموشن گٔمٕژ، یہِ چھُ ڈائریکٹر بنیومُت۔ تِم ٲسۍ کٲشرِس ادبس منٛز ترقی پسند تحریٖک ہٕنٛدیو بٲنی کارو منٛز اکھ۔ یعنی کٲشُر ادب یُس چھُ، اَتھ منٛز یِم شٲعر کٲم کران چھِ، یِمو منٛز اوس اکھ تھدِ پایُک شٲعر یہِ تہِ۔ تِم چھِ اکھ مقبوٗل کٲشُر شٲعر۔ تِمو چھِ سٮ۪ٹھاہ خۄش یِوٕنۍ بٲتھ لیکھمٕتۍ۔ کٔشیٖرِ ہٕنٛدیو مشہوٗر کٲشُر شٲعرو منٛز چھِ اکھ مقبوٗل شٲعر دیٖنا ناتھ نٲدِم تہِ۔ تِمو چھِ واریاہ مشہوٗر شعر لیکھمٕتۍ۔ تِمو لیکھۍ غزل، نظم، سانیٹ، ڈرامہ تہٕ اوپیرا بیترِ۔ اوپیرا تہِ چھِ یِتھ پٲٹھۍ یہِ تہِ چھِ لیکھِتھ۔ ویتستا یُس تۄہہِ پوٚرُو چھُ تِہُنٛد مشہوٗر اوپیرا۔ اوپیرامٕکۍ بٲتھ گٔے سٮ۪ٹھاہ مشہوٗر۔ یتھ ریشہِ وارِ وٮ۪تس تارٲش چھُ اَمی اوپیراہُک بٲتھ۔ نٲدِم سٕنٛدٮ۪ن بٲتن منٛز شبیہ کٲری تہٕ لفظ سٲر چھِ شاندار۔ شیہل کُل چھُ تِہنٛز شٲعری ہٕنٛز سُمبرن۔ نٲدِم سٕنٛز شٲعری منٛز چھُ مِلژارُک تہٕ اکھ أکِس پلزنُک سبق، یعنی ہمدردی، برادری ہُنٛد سبق چھُ أمۍ سٕنٛدٮ۪ن شعرن منٛز۔ تِمو چھِ وِزِ وِزِ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی بٲومٕژ۔ دیٖنا ناتھ نٲدِم گٔے 1988 عیٖسویَس منٛز سۄرگہٕ واس۔ گوٚو، 1988 منٛز چھِ یِم گٔمٕتۍ، 1916 منٛز چھِ یِم زامٕتۍ سرینگرے، تہٕ ییٚتی چھِ تِم یِم دُنیا گٔمٕتۍ تہِ۔ اکھ چھِ اتھ دِنۍ تعلیٖم اصل پٲٹھۍ، یہِ چھُ پرُن، یاد چھُ تھاوُن۔ دیٖنا ناتھ چھِ اکھ مشہوٗر کٲشِر شٲعر، تِمو چھِ غزل لیکھمٕتۍ، تِمو چھِ نظم لیکھمٕتۍ، اوپیرا لیکھمٕتۍ۔ 1916 منٛز چھِ زامٕتۍ، 1988 منٛز چھِ یِم دُنیا گٔمٕتۍ۔ یِہنٛدٮ۪ن شعرن منٛز چھِ مِلژارُک، اکھ أکِس پلزنُک سبق، کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی چھِ ہمیشہِ یِمو بٲومٕژ۔ شیہلۍ کُلۍ چھِ یِہٕنٛز کٲشِر شٲعری ہٕنٛز سُمبرن۔ اُستاد چھِ یِم ٲسمٕتۍ اور پتہٕ چھِ ڈائریکٹر تہِ بنیمٕتۍ۔ یہِ چھِ یِمن مُتعلق اَسہِ یاد تھاوُن۔ اَتھ چھِ اَسہِ کینٛہہ لفظ تہِ دِتھ، یِہُنٛد معنی تہِ چھِ اَسہِ یاد کَرُن، یِم چھِ پَرٕنۍ تہِ۔ ریشہِ وٲر چھِ لیکھِتھ، ریشن ہٕنٛز روزن جاے۔ کٔشیٖرِ چھِ وَنان ریشہِ وٲر تَوَے، ییٚتہِ چھِ زیادٕ ٲسمٕتۍ ریشہِ۔ ویتستا گٔے وٮ۪تھ، یعنی دٔریاے جہلم۔ امرتھ، لسنہٕ وٕنۍ آبِ حیات، یُس چٮ۪نہٕ وٕنۍ پٲٹھۍ مران چھِنہٕ۔ دَپان، یُس یہِ آبِ حیات چٮ۪وان چھِ، سُہ چھِنہٕ پَتہٕ مَران کینٛہہ۔ یعنی یہِ چھِ اَتھ اَکھ ٹایٹل یِمو دیُتمُت۔ لَلہٕ واکھ، اَکھ کٲشِر شٲعر ذات لَل دٮ۪دِ ہُنٛد کلام۔ لَل دٮ۪دِ ہُنٛد کلامَس چھِ وَنان واکھ۔ شیخ شرُک، حضرت شیخ نوٗر الدین رحمتہ اللہ علیہ ریشہِ سُنٛد کلام۔ شرُک۔ ہم آغوش، اکھ أکِس سۭتۍ سۭتۍ، نکھٕ نکھٕ سۭتۍ سۭتۍ۔ وِگنہٕ، اَکہِ قٕسمٕچ پٔری، ییٚمِس رٕژ شکل تہٕ مٔدٕر آواز چھِ آسان۔ اوپیرا، بٲتَن منٛز لیکھنہٕ آمُت نژن پٲتھٕر۔ اوپیرا چھِ تٔتھۍ وَنان۔ أچھِ دٲر، لۄکچن کورٮ۪ن ہُنٛد گِنٛدُن تماشہٕ گُڑیہِ۔ سرٛگہٕ، جنت، سٲنۍ بَٹہٕ بٲے وَنان سرٛگہٕ جنتَس۔ للتا دت، کٔشیٖرِ ہُنٛد مشہوٗر راز۔ بڈشاہ، سلطان زین العابدین، یُس کٲشِر بوٚڑ شاہ یعنی بڈشاہ وَنان چھِ۔ سنگر، بال۔ سانیٹ، انگریزی نظمن ہُنٛد اکھ قٕسم۔ یِم چھِ لفظ، یِہُنٛد چھُ معنی تہِ اَسہِ پَرُن۔ سوال اگر تُہۍ نظر دِیِو، تُہۍ ہیٚکِو یِم سوال آرام سان لیکھِتھ پانہٕ تہِ۔ ریٚش وارِ کیٛازِ چھِ، کیٛاہ چھُ أنٛدۍ أنٛدۍ؟ بال چھِس أنٛدۍ أنٛدۍ، خوٗبصوٗرت بال۔ وٮ۪تستا کَتھ چھِ رٲچھ؟ کَتھ چھِ رٲچھ؟ کٔشیٖرِ، یعنی جہلِم۔ کُس چھُ وٮ۪تھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربتھ کُن پکان؟ جہلِم۔ اَتھٕ واس کِمو چھُ رٕژرومُت؟ ریشو، ییٚتہِ کیو ادیٖبو، شٲعرو۔ وٮ۪تھ کِمن کِمن رازن کھٔژ ٹارِ؟ یِمے، یہِ ہسا، یِم اَسہِ یَتھ منٛز پٔرۍ پَتھ کُن، زین العابدیٖن پٔرۍ، شیخ نوٗر الدیٖن ؤری رحمتہ اللہ علیہ، یا یِہوٚے نٲدِم صٲب۔ یِتھے پٲٹھۍ چھِ اَتھ بۄنہٕ کَنۍ یِم فِل اِن the blanks تہِ، خٲلی جاے پٔرِو۔ یِم وٕچھو أسۍ پَتہٕ، کیٛازِ وۄنۍ لَگہِ یَتھ ٹایم۔ آز چھِ ٲٹھمہِ ہٕنٛدٮ۪ن شُرٮ۪ن ایٚگزام تہِ، تِمَن چھِ پَنٕنۍ موبایل وٕچھِنۍ، تَمہِ خٲطرٕ چھِکھ ویب سایٹ تہِ دِژمٕژ، کۄپوٲرِچ الگ ویب سایٹ، سُہ وٕچھو أسۍ اَصٕل پٲٹھۍ۔ اور آز چھِ میتھمیٹِکٕس تہٕ اُردوٗوَس ایٚگزام تہِ۔